مول آسہِ فون کران، موج آسہِ فون کران، "گوٚبرا، ژیر ہا گوٚو، ما بیٚہہ نٮ۪بر، آز ہا چھی نہٕ حالات ٹھیٖک کینٛہہ۔" أمِس آسہِ یِہُنٛد فون تُلُن مُشکِل گژھان۔ یِہُنٛد فون تُلُن کیٛاہ آسہِ گژھان؟ مُشکِل۔ اور یہِ آسہِ یژھان، یہِ کرٕ ہا بہٕ دوستن ہٕنٛدِس مجمس منٛز چھُس، ہٮ۪کہٕ کِتھ پٲٹھۍ ؤنِتھ؟ یہِ آسہِ کران ڈیلبریٹلی اِگنور۔ اور اگر وۄپر، مےٚ ووٚن نہٕ غٲر محرم، مےٚ ووٚن نہٕ غٲر محرم کینٛہہ، مےٚ دوٚپ اگر وۄپر آسہِ فون کران، تس آسہِ موسٹ welcome کٔرِتھ، ٲس چھٔلِتھ کتھ کران۔ حضرت رسول اللہ صلی اللہ علیہ وسلمو فرمو یہِ بیان، فرمووُکھ، قیامت چو علامتو منٛز چھُ اکھ علامت کہِ اکھ انسان آسہِ کران پننٮ۪ن والدینن سۭتۍ آسہِ کران جفا۔ کیٛاہ آسہِ کران؟ جفا۔ تِمن سۭتۍ آسہِ کرٛیچھر ہاوان، تِمن آسہِ ڈٮ۪کہٕ ؤٹِتھ کران ہمیشہِ کتھ، تِمن آسہِ شرارت دۄہے کران، تِمن سۭتۍ آسہِ مژر ہاوان۔ ٹھیٖک چھا؟ اور ییٚلہِ دوستس سۭتۍ آسہِ کران کتھ، تٔمِس سۭتۍ آسہِ کران سبحان اللہ، واہ واہ، أمِس گٔژھٕم نہٕ گژھٕنۍ قبلس کُن کھۄر، اتہِ گوٚژھ نہٕ گژھُن گڑبڑ کینٛہہ، کیازِ اگر دوست روو وۄنۍ کیٛاہ کرٕ؟ دل کا قرار، راتوں کا چین اور سکون۔ اور حالانکہ یہِ چھُ دۄن پونٛسن ہُنٛد دوست، یہِ چھُ وقتُک دوست، یہِ چھُ مفادُک دوست، یہِ چھُ رۄپین 10ن ہُنٛد دوست، یہِ چھُ چانہِ کیریَرُک بگاڑنُک دوست۔ یہ کوئی دوستی نہیں ہے۔ سُہ دوست کیٛاہ گوٚو؟ یُس نہٕ انسانس دینی رہبری کرِ کِہیٖنۍ۔ توے فرمو رسول رحمت صلی اللہ علیہ وسلمو، "المرء علی دین خلیلہ فلینظر الی من یخالل۔" ہو یارا، دوست انسانا وتھِ پننِس دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ۔ انسان کیٛاہ وتھِ؟ پننِس دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ۔ پس گژھِ وٕچھُن بہٕ کُس دوست بناوَن۔ یہِ چھا میون ضایع ژھٕنان کٔرِتھ عزت، آبروٗ؟ یہِ چھا میون ضایع ژھٕنان ضمیٖر کٔرِتھ؟ یہِ چھا میون قرآنُک ٹایم، حدیثُک ٹایم، پرنُک ٹایم ژھٕنان کٔرِتھ چھنایہِ چھبڑ، کِنہٕ یہِ چھِ بیٚیہِ کینٛہہ کران؟ بہرحال۔